السلام علیکم برخوردار کشیر مز رودمن کان کاربار مانجن ہار ہریم جی پانی تار ان شاء اللہ کرال پور کلی اون ویتس ام چیم پلوائی پٹ کرنیم ہرس چیلنج کزن فرسٹ برادر شیدن السلام علیکم تو شو ٹھیک جاوید صاحب اس اس اوتر لائیو کھولمت کشمیری فوڈ چیلنج یوٹیوب چینل پٹ یا فیس بک اس پٹ تے اس اس پارٹسپینٹ ہن نیڈ تے بڑگامی تے گئے اس فل فل سرینگر کے تے گئے تے پلوائی میں اس وین کرنے تو ایو پلوائی پٹ ہرسا زو پلیٹ چکن اگر تو کھیو ادمو تو پرائز اگر دمو زو سات بنمو ٹریفک کیا شو تو منان نہ نہیں سری نگر لیڈنگ چھ اس اکھ منٹ تو نو سیکنڈ تو بڑگامی چھ اکھ ستو یس تو اس ٹائم تھاو اس تھاو ات زو منٹ اکھ منٹ تو شو مزہ سیکنڈ کیا سو چھ بیاک بڑگامی برادر تم چھ اکھ منٹ تو شو مزہ سیکنڈ تھمو لیڈنگ گڈ اوس اس تو من تے انلیمٹ ٹائم تو یا پچھ بیاک برادر تو چھ ٹھیک اصل پن تو کج پر چھو پلوائن پہ تو یا یور کشمیری فوڈ چیلنجس پہ کیاز کہ یتن چھ اس ہرسی چیلنج یت کزن بڑگام بیت کور تو سرینگر کیو تو چھ پلوائم اگر تو زینیو اس دمو تو ٹرافی پانچ سو ڈسٹرکو من چھ کوس نیون اس ہکن ون گڈنتی ون کی کوس نی البتہ تو چھ بیسٹ ٹرائی کرن تو چھ ٹھیک اصل پہ تو کیا چھ ناو مشاور تو ایو مورن پہ مورن چوک پہ ایو تو یور تو بوشس تو ہن واری اپریشیٹ کران کہ تو ویتو یتنس کیاز کہ سہل کتھ چھ نیون کی دوری پہ ونکس البتہ اگر اس تریم اینگل کین وشو کہ یہ چھ اخ ایکسکرشن اتو کیاز تھو اس سان طرف رود فری آف کاسٹ تو تہ چھو تھی آیو مہمان بن تو تھی کھیو یہ بیاکھ برادر تو ام سن تعارف کرنے چھ ضرورت کہ اس اوتر شومل ات چلن گرل یہ اس کیش ون یہ ٹین کے کیس سبسکرائبر کیک تو تہند تہ شکر گزار کہ تھی آیو یوتنس پن ٹائم کور تس طرف تو یتنس دیو تھی کیش ون ہرسی چیلنجس مزہ پن دم ہو تھی یہ ٹرافی نی نا تو بیس علاوہ تم زو ساس روپیے تو یہ تہ بیاکھ برادر تو تھی کت پہ تھی تہ اتے پہ تھی ان فرینڈ تو ہر سے چیلنجنگ انشاء اللہ ونی تو پکو بہو تھی تین یپ وات ان برادرن دون خطر فوڈ یت زن ہر سا زو پلیٹ بی دہان ٹوٹ کیا اخ تو آز نانہ پلوام کن کہ یم کیا کران سری نگر کن ریکارڈ پٹراؤن کن کیا بریک چھ کرن اخ منٹ تو نو سیکنڈ چھ ٹوٹل ونیو تھی ناو مصور دیم مصیب پور گھس نا ٹھنڈ مطلب گرم گوس نا توت گوس نا لگن کھا ناو ٹاپس پہ ونکس برادر زیتنس پلوام پہ مصور مصیب سٹاٹ کرو بسم اللہ کر سا بسم اللہ شباش کر سا چیئرس لیڈنگ ٹائم اکھ منٹ نو سیکنڈ سری نگر برادر مدثر صوب یعنی رام باغ پہ دم برادر اکھ ستوس مز واگورہ بسان تم تو تریم اخ شونزا وچن پلوام برادر کیاز کہ کپ نیون ٹرافی یس زن اس تھومت کھور سائڈ تو بیس ٹو تھاؤزنڈ روپیز سیکنڈ ونرس تھاؤزنڈ تھڈس فائیو ہنڈرڈ ٹورمس گئی چھٹی ژور بھائی یتنس یتنس کیا گوڈنیک یعنی مصور صوب زو پلیٹ مکلیم واریاہ اصل کیا چیلنج کران یتنس البتہ نانہ پانچ تج سیکنڈ گئی شباش ہپر بیاکھ برادر تم تہ مکلو کیا ون ہرس زو پلیٹ البتہ ٹوٹ پانچ ٹوٹ یہ سخت آسان نانہ کیا ون کیا کران یپر آئی دہ حصس نرم چھ کی شباش اکھ منٹ زو سیکنڈ گئی اکھ منٹ تو پانچ سیکنڈ اکھ منٹ نو سیکنڈس نش گئی تھی آؤٹ تہ کوشش کریں اکھ ستوس تان اکھ ستوس تیل یو تھی دم ونر شباش گڈ ٹرائی گڈ ٹرائی کشمیری فوڈ چیلنج کہ طرف اس ہرسی چیلنج آز پلوام کن آز اس ڈے تھری پگہ ڈے فور گاندربل کن ڈے فائیو روز شپین کن اکھ ستوس سیکنڈ نش تہ گئی تھی نیبر آؤٹ ون چھ تھرڈ وچن یس زن اکھ شونزا ٹرائی کرو تھی واریاہ بہترین البتہ یہ چیلنج ات کیا ہوں کرت کیپسٹی بوڑ اخ چیز ایکسپیرینس تو اکھ اکتجی گو ون ہوں تھی پن درج ناؤ کر اکھ شونزس مز تو واٹر تہ ہوتو تہ مکل سپد البتہ اکھ اکونزا گو سویلو نگلاؤن پور کر تیل ہوں تھی ایڈ گھت اتھ مز اکھ اروانزا آؤٹ دونوے آؤٹ ٹرائی کرو تھی واریاہ اصل پن کن اس ٹرک کرو نا تمہ ٹرک کہین تہ آو حصہ یہ تہ آو تقریباً دری چلو یہ ووت بیس وو برادرن
فوڈ تہٕ أسۍ وٕچھو ہرِسا زٕ پَلیٹ یِم چھِ وَنان اَتھ ہسا چھِ گۄڈٕ کیٛاہ چھِ وَنان نٔو ٹرٛک اَسہِ کَڑٕنۍ أسۍ کھٮ۪مو گۄڈٕ کیٛاہ چھِ وَنان ژوٚٹٕے تہٕ وٕچھو سۄ ٹرٛک تہِ آزماوو کیٛازِ لیٖڈ چھِنہ وٕنکٮ۪س اَکھ ناو برٛیک کَرُن سُہ سا گوٚو یہِ ہا ژٕ گۄڈٕ ژوٚٹ کھٮ۪ہ تہٕ ژٕ گۄڈٕ ہرسہٕ کھٮ۪ہ تہٕ بوز اَسہِ چھِنہٕ تَتھ سۭتۍ اَسہِ چھِ یَتھ سۭتۍ کہِ کَمپٕلیٖٹ گوٚژھ یہِ گژھُن تُہۍ عامِر ہا بیٛاکھ برٛدَر طاہِر مارشَل پٕلیر ہا اَتھ چھِنہ بدل چیٖز تہِ گژھان کھیوٚن اوس سَہل تُہۍ چھِو ٹھیٖک اَصٕل پٲٹھۍ بیٛاکھ چیٖز چھِ گژھان اَتھ چھِ یَپٲرۍ تھر تھر تہِ آسان سُہ مِثال اگر ہُتھ کٲٹھۍ لَگہِ نہ گَرِ بِہِتھ اگر اِنسان کَرِ نہٕ 3 سٮ۪کَنٛڈ لَگان یِتھ کٲٹھۍ چھِ لَگان 4 سٮ۪کَنٛڈ تھر تھر چھِنہٕ آسان گژھان یی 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 اَتھ چھِ تھوڑا گژھان گابران نٮ۪گلاوُن تہِ چھِنہٕ پَتہٕ تَگان کینٛہہ تھر تھرِ منٛز تَوَے بیٚیہِ بہٕ دَپہٕ کیٛاہ یہِ چھُ مَسلہٕ کانٛہہ وٕنکٮ۪س چھِ یِوان باسان یہِ قیامت بٕتھِ کَرِ پہاڑ اَکھ بٕتھِ کَرِ ہسا یہِ کَمپٕلیٖٹ کَرُن تیٖژاہ سٹاٹ کَرو پیارو کیٛاہ تُل پیارو کینٛہہ نہ بٲے زٕ چھِ ییٚتِنَس یِم چھِ وَنان أسۍ اَنِمو کَپ وٕنی پُلوامی تہٕ نَنہِ ییٚتی بِسمہِ اللہ سٹاٹ پۄکسا چَواے فاسٹ چھِ کَرُن کَپ چھِ نیُن اُمید چھِ اَسہِ تھاوٕنۍ کہِ پانٛژو ڈِسٹرکو منٛز گوٚژھ کانٛہہ نیُن تہٕ یُس نہٕ نی أسۍ نِمو پانَے کَشمیٖری فُٹ چیلینٛج کہِ طرفہٕ چھِ وٕنکٮ۪س یہِ دٔیِم گرُپ پُلوامکٮ۪ن ہُنٛد Day 3 منٛز پَگاہ یِن گاندَربَلٕکۍ پَتہٕ یِن شُپیَنٕکۍ تہٕ وٕچھُن چھِ اَسہِ یِم برٛدَر کیٛاہ کَران یِتھ کٲٹھۍ زَن ہرِسا زٕ پَلیٹ تھٲے أسۍ یِمَن بٕتھِ کَنۍ بیٚیہِ تھٲو 10 رۄپیَن ہِنٛز کانٛدرٕ ژوٚٹ اَکھ تہٕ لیٖڈِنٛگ ٹایم چھِ 1:09 منٛز 1:17 منٛز 1:24 منٛز 30 سٮ۪کَنٛڈ گٔے شَباش ہُپٲرۍ ہُہ برٛدَر اَکھ پَلیٹ دٔیِم پَلیٹ تہِ ہیوٚت تٔمۍ مۄکلاوُن چٲرٕس اَکھ ہُمِس برٛدرَس خٲطرٕ واریاہ اَصٕل ٹرٛاے 2:30 سٮ۪کَنٛڈ گٔے وۄنۍ چھِ تٔمِس ژوٚٹٕے یٲژ ترٛیش تہِ چھِ وٕنہِ موٗجوٗدٕے سٲرٕے ترٛیشہِ کُن تہِ چھِ خیال تھاوٕنۍ فِلحال چھِ یہِ ہرسے کھٮ۪وان تہٕ ژۄچہِ ہُنٛد چھُنہٕ ذِکرٕے شَباش 58 سٮ۪کَنٛڈ شَباش 1:04 سٮ۪کَنٛڈ 1:05 پَکھ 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 ژٕ ژےٚ چھِنہٕ اَمہِ پَتہٕ 1:17 تہِ ٹایم 1:09 اَپور گوٚوُکھ ژٕ 1:10 سٮ۪کَنٛڈ گٔے ژےٚ چھُے وۄنۍ برٛیک کَرُن 1:17 وول تیٚلہِ یِکھ ژٕ دٔیِم وِنَر تیٚلہِ یِکھ ژٕ 1000 رُپیٖزُک حقدار شامَن اوس نہ اورَے وازوان کھٮ۪تھ 1:17 گوٚو وۄنۍ چھی ژےٚ 1:17 نِش گوٚوُکھ ژٕ آوُٹ 1:54 سٮ۪کَنٛڈ چھِ شَباش مُشکِلٕے چھِ اور دٔلیٖل کیٛاہ گٔے ییٚمے توتہِ اَصٕل ٹرٛاے کَرے اَکھ 48 سٮ۪کَنٛڈ گٔے یَپٲرۍ برٛدَر أمۍ کھیوٚنُم وۄنۍ یہِ حٲلوٕ تہِ یہِ گٔیا کیٛاہ چھِ وَنان یہِ ہرسہٕ تہِ کِہیٖنۍ سٹاپ آو سا مۄکلیو یِتُے اوس تہٕ کیٛاہ باسیوُ تۄہہِ ٹھیٖک سا کیٛاہ باسیوُ کینٛہہ گڑبڑٕے اَتہِ کِنہٕ پَکھ سا نیر سا طاریق صٲب مارشَل آرٹ پٕلیر نٮ۪بر شاہزان صٲب آز اوس اَسہِ پُلوامہِ کہِ ییٚتہِ چیلینج تھوٚمُت تہٕ ہُہ اوس اَسہِ یہِ راتھ کیازِ کہِ اوترٕ اوس اَسہِ یَپٲرۍ اَتھ سازگارٕے ناسازگارٕے اَلبتہ أسۍ ٲسۍ پُلوامہِ منٛز آز آمٕتۍ مُصَوِر بیٚیہِ ٲسۍ آمٕتۍ مُسیب بیٚیہِ ٲسۍ آمٕتۍ عامِر صٲب تہٕ بیٚیہِ ٲسۍ آمٕتۍ طاہِر صٲب یِمو کٔر بیسٹ ٹرٛاے مگر زیوٗن نہٕ یِمو کینٛہہ کیازِ کہِ لیٖڈِنٛگ ٹایم اوس رام باغٕکۍ سرینگرٕکۍ أمۍ اوس گۄڈنٮ۪تھٕے 1:09 یِمو کوٚرمُت دٔیِم برٛدرَن اوس 1:17 بڈگامہِ کوٚرمُت 1:14 وٕنکٮ۪س چھِ لیٖڈِنٛگ یِہوے چَلان تہٕ کینٛہہ برٛدرو ووٚن یہِ گژھِ نہٕ کینٛہہ یہِ چھُ مُشکِل تہٕ اَلبتہ أسۍ وٕچھو پَگاہ یِن کیٛاہ چھِ وَنان گاندَربَلٕکۍ پَتہٕ یِن شُپیَنٕکۍ تہٕ یُس یہِ کَرِ تٔمسٕے دِمو أسۍ یہِ فیضان صٲب یہِ ٹرٛافی بیٚیہِ 2000 کَشمیٖری فُٹ چیلینٛج کہِ طرفہٕ وٕنیُک تانۍ آسہِ ٹوٹَل آسہِ وٕنیُک تانۍ 7 تہٕ 24 چھِ بیٚیہِ یُن 24 یے یوٚتنَس واتان کرٛالپوٗر کٔلے آوُن تہٕ فٔسٹ وِنَر یُس پَتہٕ یی یِمو 500 منٛز تٔمسٕے دِمو أسۍ تہٕ تیٚلے گژھِ کیٛاہ چھِ وَنان اٮ۪ناوُس تِژھ کَلَس گژھِ نہٕ برٛدَر کِہیٖنۍ اَدٕ کیٛاہ تھینٛکٕس ٹُو آل اوکے